مےٚ طائفس منٛز دِتۍ صحابہ، تُہۍ کتہِ ٲسِو؟ تُہۍ ٲسِو نا مےٚ پتھ کُن میراث ترٲومٕتۍ؟ ہٮ۪س ہا، ہوش ہا پننِس بچس۔ توے ونیاوُے رسول خداین، دوٚپنَے، بچس کر 12 وُہُر گژھی، بستر کرُس الگ۔ ژٕ چھُکھ دپان، مےٚ چھِ کوٗر 25 ؤرِش، 24 ؤرِش، کینٛہہ چھُنہٕ پرواے، سۄ یِیِن مٲلِس نِش۔ بے ادبا، گُستاخا، ژےٚ ہیوٗ گُستاخ چھُنہٕ کائناتس منٛز کانٛہہ۔ ییٚمۍ نبی سٕنٛدۍ سُنت کٔرۍ پامال۔ ییٚمۍ نبی سٕنٛدۍ سُنت، مامتُر بوے تہٕ پِتُر بوے چھُنہٕ کانٛہہ۔ شریعتس منٛز چھُ غٲر محرم، غٲر محرم، غٲر محرم۔ غٲر محرمس ہٮ۪کو نہٕ اتھٕ بوسہٕ کٔرِتھ کینٛہہ۔ غٲر محرمس سۭتۍ ہٮ۪کو نہٕ خلوتس منٛز کتھ کٔرِتھ کینٛہہ۔ سُہ کیٛازِ آسی نہٕ ماستٕر بیٚنہِ، پۄپھتٕر بیٚنہِ، ژےٚ چھُے نہٕ اجازت کینٛہہ۔ آ، اگر وۄنۍ بطور علاج ڈاکٹرس نِش گژھکھ، مول آسٮ۪س سۭتۍ، بوے آسٮ۪س سۭتۍ، دوا پھوٚل انکھ، گۄڈٕ چھُے ژھانڈُن زنان مٔہنی ڈاکٹر، زنان مٔہنِوِس۔ پتہٕ مرد ڈاکٹر۔ غٲرتس چھُ کھش کوٚرمُت، قسم بخدا۔ یہ آج کا دور ہے، آج کا دور ہے بزرگو، یہ آج کا دور ہے، آج کا جوان تباہ ہو رہا ہے۔ تُہۍ چھِوا سٲری انشاءاللہ یہِ تبٲہی مٹاونہٕ خٲطرٕ تیار انشاءاللہ؟ تُہۍ چھِوا سٲری اتھ انقلابس سۭتۍ پکنہٕ خٲطرٕ تیار انشاءاللہ؟ شراب خور، یِمن وۄنۍ تھٲیزیو دھیان، وۄنۍ ییٖوٕ رٮ۪تہٕ کول، اتھ ٹنٛگہٕ وارِ ٲسۍزیو نظر دِوان، یِمن کھہن ٲسۍزیو نظر دِوان۔ جوانو نظر دِیِو، واریاہ چھِ چرسہٕ باپار کران، واریاہ چھِ افیٖمُک باپار کران، واریاہ۔